السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ تُہُنٛد میزبان تنویر مقبول چھُس زان پروگرام ہٮ۪تھ حٲضِر۔ اُمید چھِ تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ اللہ تعالیٰ تھٲوۍنو خۄش تہٕ خۄشحال۔ آمیٖن۔ پیٖرٕے بابتَے پیٖرٕے موجی، پیٖرٕے چھُم دۄن أچھَن گاش، پیٖرن مٔرِس میٲنِس وُسعت لٲجی، چھُم پُنٮ۪ن شریٖک تہٕ پاپن ناش۔ پیٖر یعنی رہبر چھُ أکِس طٲلبس وتہٕ ہاوُکھ بنان تہٕ رٕژ وتھ ہٲوِتھ رٕژٕ کامہِ کرناوان۔ رہبر سٕنٛدِ نظرِ سۭتۍ چھِ طٲلبس تہِ نظر مۄکٕج گژھان تہٕ أمِس چھِ اصل تہٕ خراب فکرِ تران۔ پیٖرٕے چھِ أکِس اِنسانس ثوابس کُن مٲیِل کران تہٕ گۄنہو نِش پتھ رٹان۔ پیٖرٕے چھِ یکسانیت تہٕ اِنسٲنیت ہیٚچھنٲوِتھ أکِس وتہِ ڈٔلمٕتِس اِنسانس سیٚزِ وتہِ پٮ۪ٹھ انان۔ لہذا پزِ پرٛٮ۪تھ اِنسانس اکھ جان رہبر ژھارُن تہٕ رٕتٮ۪ن اِنسانن سۭتۍ تعلق بڑاوُن۔ بہرحال، سٲنۍ أزِکۍ مہمان چھِ ڈاکٹر غلام محمد میٖر صٲب۔ یِم چھِ پارِبل رکھِ حٲضِن روزان۔ بوزن والٮ۪ن پاوو ژٮ۪تس زِ یِمن سۭتۍ چھِ اَسہِ اکھ مُلاقات کوٚرمُت۔ تتھ منٛز گٔے نہٕ سارنٕے کتھن پٮ۪ٹھ کتھ کینٛہہ۔ کینٛژن روٗز اَسہِ وضاحت کرنَے، لہذا کوٚر اَسہِ آز حسبِ وعدٕ یِمن سۭتۍ دوٚیمہِ لٹہِ مُلاقات کرنُک سنٛز۔ تہٕ آز کرو أسۍ تِمنٕے کتھن وٮ۪ژھنَے کرنٕچ کوٗشش، یِمن نہٕ پٔتمِس پروگرامس منٛز سپٕز۔ ناظریٖن، تُہۍ بوٗزِو یہِ پروگرام ٲخرس تام، تہٕ ٲخرس پٮ۪ٹھ آسہِ اکھ سوال، یتھ تۄہہِ جواب آسہِ ژھارُن۔ میٖر صٲبس سۭتۍ کتھ کرنہٕ باپتھ چھِ مےٚ سۭتۍ حسبِ روایت فاروق صٲب تیار، یِم کرن میٖر صٲبس سیٚدِ سیوٚد سوال۔ فاروق صٲب، کٔرِو دٔسلاب۔ مےٚ رحمتٕچ کر نظر خدایا، تہٕ رۄتبسٕے دِم تھزر خدایا۔ گۄناہ مےٚ گٔے تَے عفو ژٕ کرتم، بہٕ ٲخرٕے چھُس بشر خدایا۔ دِتم مےٚ ایمان چیٖژ دولت، مےٚ بنگلن کیٛاہ حسر خدایا۔ زان پروگرام وٕچھن وٲلۍ تہٕ بوزن وٲلۍ کٔرۍتن سانہِ طرفہٕ مایہِ بٔرِتھ سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زان پروگرامس منٛز سون أزیُک مہمان جناب ڈاکٹر میٖر صٲب۔ ڈاکٹر میٖر صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ زان پروگرامس منٛز تُہُنٛد بیٚیہِ اَکہِ لَٹہِ خٲر مقدم۔ پٔتمِس پروگرامس منٛز واریاہ کَتھٕ کٔرِتھ روٗز کَتھ باقٕے تہٕ کَتھ روزن تہِ باقٕے۔ تہٕ أزکِس پروگرامس منٛز ؤنۍتو اَسہِ تُہۍ وضاحتن یہِ زِ تصوف کیٛاہ کٲم۔ جناب ڈاکٹر میٖر صٲب۔ ونصلی علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ تصوف یُس چھُ، تصوف چھُ روحچہِ پٲکیٖزگی ہُنٛد علم، اَتھ چھِ وَنان حض تصوف یا صوفی ازم۔ تزکیہ نفس، اَمیُک بیٛاکھ ناو چھُ تصوف حض۔ تصوف چھُ بٲطنی طہارتُک ناو حض۔ تصوف چھُ ژورن لفظن ہُنٛد حض۔ تے گوٚو توبہ، صاد گوٚو صفٲیی قلب، واو گوٚو وحدت تہٕ فے گوٚو فنا حض۔ یُس چوٗنٛکہِ راہِ سلوٗکُک ناو یُس چھُ، راہِ سلوٗکَس چھِ وَنان حض تصوف، یُس مرشد پاکَس نِش حٲصِل چھُ سپدان۔ پَنُن پان پرزٕناوُن، اَتھ چھِ وَنان حض تصوف۔ مثلاً، من عرف نفسہ فقد عرف ربہ، یعنی فرمو حضرت علی کرم اللہ تعالیٰ وجہن، ییٚمۍ پَنُن نفس پشوُن، تٔمی پشوُن خۄداے۔ یا وَنو، ونحن اقرب الیہ من حبل الورید، فرماوان قرآن مجیدس منٛز کہِ بہٕ ہسا چھُسو تۄہہِ شاہ رگو کھۄتہٕ نزدیٖک۔ یا وفی انفسکم افلا تبصرون، اللہ تعالیٰ فرماوان، اے انسان، بہٕ چھُس ژےٚ نِش، مگر ژٕ کر غور خوض، ژٕ کر اتھ پٮ۪ٹھ غور۔ تہٕ اَتھ سٲرسٕے چھِ وَنان حظ تصوف۔ تہٕ چوٗنٛکہِ یُس زَن یہِ صوٗفی اِزم چھُ، صوٗفی اِزمُک معنی گوٚو صفٲیی قلب۔ صوٗفی اِزمُک بیٛاکھ ناو چھُ تصوف حظ۔ تصوف یا صوٗفی اِزم یُس زَن یہِ چھُ تَمہِ صفٲیی ہُنٛد ناو حظ، یُس بنٛدَس تہٕ خۄدایَس درمیان پردٕ چھُ، حجابات چھُ، تہٕ تِم دوٗر کَرٕنۍ۔ ییٚمہِ ساتہٕ یِم پردٕ، یِم حجابات دوٗر چھِ سپدان، تہٕ اِنسان تہٕ خۄدایَس، اِنسان تہٕ خۄدا چھُ قریٖب یِوان۔ تہٕ اِنسان تہٕ خۄدایَس درمیان یُس زَن یہِ نفس چھُ یا نفسٲنی حجابات چھِ، تِم چھِ حرص، حسد، تکبر، شہوت، غصہٕ، کیٖنہٕ، بغض وغیرہ وغیرہ۔ چوٗنٛکہِ ییٚلہِ وجوٗدَس اندر یِمن ہٕنٛز صفٲیی گژھِ نہٕ یا تزکیہ نفس گژھِ نہٕ کینٛہہ، تہٕ اَمہِ وقتہٕ چھُ اِنسان یِمن لذتن منٛز گرفتار گژھان حظ۔ اور چوٗنٛکہِ ییٚمہِ ساتہٕ اکھ اِنسان یِمن لذتن منٛز گرفتار گوٚو، تہٕ تٔمِس چھُنہٕ قربِ الہی حٲصِل گژھان حظ کینٛہہ، تہٕ نہ چھِ تٔمِس قلبٕچ یا روحُک لذت حٲصِل گژھان حظ۔ چوٗنٛکہِ اِنسان اگر نفسس پٮ۪ٹھ، اتھ نفسس پٮ۪ٹھ، نفسٲنی خٲہِشن پٮ۪ٹھ کنٹرول کرِ نہٕ کینٛہہ، تہٕ تٔمِس، تیوٗت گژھِ سُہ اللہ تعالیٰ ہَس نِش دوٗر حظ۔ تہٕ اللہ تعالیٰ سٕنٛز ذِکِر۔ اللہ تعالیٰ سٕنٛز ذِکِر یا صحیح مرشد یا تٔمۍ سٕنٛدِ صحبتہٕ کہِ مدتہٕ سۭتۍ چھُ اکھ اِنسان قرب حٲصِل حظ کران۔ تہٕ اتھ سٲرسٕے چھِ ونان حظ تصوف۔ ڈاکٹر میٖر صٲب، گوٚو أسۍ ہٮ۪کو یہِ ؤنِتھ زِ تصوف چھُ ناو بندس تہٕ خۄدایس درمیان اکھ نکھ اننٕچ وتھ۔ رٲبطہٕ اکھ۔ اکھ رٲبطہٕ اکھ، اکھ مان ژٕ کٔدلٕچ کٲم کران۔ بِلکُل، بِلکُل۔ یا یتھ أسۍ ونو شارٹ کٹ، خۄدایس تہٕ بندس درمیان سُہ رلنُک، بِلکُل، میلنُک، بِلکُل، وتھ۔ سُہ ذٔریعہٕ۔ وتھ، وتھ۔ بِلکُل۔ تصوفس چھِ کینٛہہ جُز حظ۔ ویٚٹھۍ پٲٹھۍ پٲٹھۍ شریعت چھِ، طریٖقت چھِ، حقیٖقت چھِ تہٕ معرفت چھِ۔ بِلکُل۔ اِہِنٛز کٔرِو حظ ہنا وضاحت۔ بِلکُل۔ چوٗنٛکہِ شریعت یُس چھُ، شریعت چھُ اِسلٲمی قانوٗنُک اکھ ناو اکھ۔ بِلکُل۔ جٲیِز تہٕ ناجٲیِز یِم زانٕنۍ، یہِ گوٚو شریعت۔ یِمن قانوٗنن پٮ۪ٹھ عمل کرٕنۍ، اتھ چھِ ونان طریٖقت۔ سُہ قانوٗن، سُہ رسم رٮ۪واج کیٛاہ چھُ، یہِ راز زانُن، اتھ چھِ ونان حظ معرفت۔ حقیٖقتس منٛز چھُ مانُن تہٕ زانُن، یہِ چھُ ختم حظ گژھان۔ حقیٖقت یُس چھُ، یہِ چھُنہٕ یِوان، یہِ چھُ یِوان وننہٕ حظ۔ یہ بتائی نہیں جاتی ہے، چوٗنٛکہِ یہِ چھُ ہاونہٕ یِوان حظ۔ اچھا۔ حقیٖقت چھِ یِوان ہاونہٕ حظ۔ تہٕ چوٗنٛکہِ مِثالہِ پٲٹھۍ وَنہٕ بہٕ سمجھاونہٕ موٗجوٗب ییٚتٮ۪تھ، چوٗنٛکہِ اگر أسۍ مِثالہِ پٲٹھۍ کھنٛڈ نِمو حظ، شکر نِمو حظ، چوٗنٛکہِ شکر یُس چھُ، یہِ مٲنۍ تو تُہۍ شریعت۔ کھنٛڈٕچ مِثال چھُس بہٕ دِوان تۄہہِ، کھنٛڈ گوٚو شریعت۔ تہٕ یہِ کھنٛڈ، اَمیُک یہِ مَزٕ وٕچھُن، یہِ لذت وٕچھُن، اَتھ چھِ وَنان حظ طریٖقت۔ یہِ کھنٛڈ کَتہِ آو، یہِ زانُن، اَتھ چھِ وَنان حقیٖقت۔ تہٕ کھنٛڈ خۄدِ خۄد بَنُن، تہٕ اَتھ چھِ وَنان حظ معرفت۔ یِتھَے پٲٹھۍ دِمہٕ بہٕ بیٛاکھ مِثال حظ، شریعت مٲنۍ تو تُہۍ، بہٕ چھُس ییٚتہِ اَکھ اِنسان سٕنٛز مِثال دِمو، شریعت مٲنۍ تو تُہۍ لِباس۔ شریعت مِثال دیٖتو تُہۍ لِباس، طریٖقت مٲنۍ تو تُہۍ جسم۔ حقیٖقت گوٚو روح تہٕ معرفت گوٚو ذاتِ حق۔ تہٕ بیٛاکھ مِثال فرموو رسول اللہ صلی اللہ علیہ وسلم، شریعت ہسا چھُ میون قول، طریٖقت چھُ میٲنۍ عمل، حقیٖقت چھُ میون حال اور معرفت چھُ میون راز حظ۔ تہٕ بیٛاکھ مِثال وَنہٕ بہٕ ژھوٚٹرٲوِتھٕے، چوٗنٛکہِ وقت چھُ آسان کم حظ۔ بیٛاکھ مِثال دِمہٕ بہٕ دۄدٕچ مِثال۔ دۄد چھِ وَنان شریعت۔ اہن حظ۔ دۄد ییٚمہِ ساتَن اَتھ چھِ یہِ چوب دِوان یا کاران چھُ، اَتھ کیٛاہ چھِ یِوان؟ اَتھ چھِ تھٔنۍ یِوان۔ تھٔنۍ یِوان، بیٛاکھ شکل چھَس گژھان۔ بیٛاکھ شکل چھِ گژھان۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ یہِ تھٔنۍ چھِ کاران تہٕ اَتھ چھِ بَنان گٮ۪و۔ بِلکُل۔ یِہوٚے گٮ۪و ییٚمہِ ساتَن نِمو، یِہوٚے اَتھ لاگو سایِز، یہِ زالو، یہِ چھِ دِوان روشنی حظ۔ بِلکُل۔ گوٚو مطلب شریعتٕے منٛز درٛاو، شریعت منٛز درٛاو سٲلِم حظ۔ تہٕ اَتھ چھِ ووٚنمُت مےٚ اَکھ لفظ حظ، شریعت پالُن آو فرمانے، شریعت پالُن آو فرمانے، طریٖقت پانے ژٔلی زنگار۔ حقیٖقت دیٖدن گژھکھ وٕچھانے، عٲرفو معرفت چٮ۪تھ روٚٹ قرار۔ تہٕ اَتھ سٲرسٕے چھِ وَنان حظ شریعت، طریٖقت، حقیٖقت۔ چوٗنٛکہِ ٹایم چھُ کم، نتہٕ کرٕ ہا وضاحت۔ تہٕ فی الحال گوٚو ڈاکٹر صٲب، أسۍ ہٮ۪کو یہِ ؤنِتھ، تصوفٕکۍ یِم جُز چھِ، شریعت چھُ آگُر۔ بِلکُل، بیس۔ بیس چھِ شریعت، بُنیاد، پتہٕ یہِ بُنیاد، یہِ چھُ پالُن، دروازٕ۔ پتہٕ پالُن، یہِ عملاوُن، تہٕ پتہٕ چھِ بنان ہُم چیٖز، واتان چھِ ٲخرس معرفتس پٮ۪ٹھ۔ بِلکُل۔ تہٕ صوٗفی اصطلاح چھِ بیٚیہِ تہِ کینٛہہ حظ۔ مثالے وجوٗد، شہوٗد، سجوٗد تہٕ موجوٗد۔ یِمن پٮ۪ٹھ ترٛٲیِو حظ روشنی۔ آ، بِلکُل، یہِ چھُ اکھ سوٚن سوال، چوٗنٛکہِ ووٚنوُ تۄہہِ، تۄہہِ کوٚر اصل یہِ سوال پرٛژھوُ تۄہہِ۔ چوٗنٛکہِ یُس زن وجوٗد چھُ حظ، وجوٗد چھِ وَنان اِنسان سُنٛد یُس یہِ ظٲہری جسم چھُ، نیٚبرِم جسم چھُ، یا ظٲہری ڈانٛچہٕ وَنو، اَتھٕ کھۄر چھُ، یِم تہِ زَن عضوٗ چھِ، تہٕ یِمَن چھِ وَنان حظ موجوٗد۔ تہٕ وۄنۍ چھُ بیٛاکھ لفظ، یا وَنو یِتھ کٔنۍ اِنسان سٕنٛز باڈی یُس زَن چھِ، ظٲہری باڈی، یہِ گوٚو وجوٗد۔ بِلکُل۔ بیٛاکھ لفظ ووٚنوُ تۄہہِ شہوٗد۔ شہوٗدُک معنی گوٚو اکھ گژھُن، اکھ سپدُن، یکسان، یکسان۔ سٲلِک ییٚمہِ ساتہٕ اَتھ مقامَس پٮ۪ٹھ چھُ واتان، تٔمِس چھُ پرٛٮ۪تھ اَندٕ رۄب سُنٛد آسُن نظرِ گژھان حظ۔ تہٕ یِتھَے پٲٹھۍ یہِ دِل بَنہِ، تہِ بَنہِ کَتھ۔ بِلکُل، بِلکُل۔ یِتھَے پٲٹھۍ بقولِ شمس فقیٖر، تِم چھِ فرماوان، وٕچھُم ہر جایہِ سُہ یار، چھُنہٕ کانٛہہ ذرٕ تہِ خٲلی۔ تہٕ یہِ چھُ، اَتھ چھِ وَنان حظ شہوٗد۔ تہٕ بیٛاکھ ووٚنوُ تۄہہِ موجوٗد۔ موجوٗدُک مطلب گوٚو یُس اِنسانَس اَندَر موجوٗد چھُ۔ چوٗنٛکہِ اِنسانَس اَندَر چھِ واریاہ چیٖز حظ موجوٗد، مثلاً روح چھُ، نفس چھُ، دِل چھُ، وغیرہ وغیرہ۔ بقولِ لل عارفہ، تِم چھِ وَنان، بقولِ لل عارفہ، تِم چھِ وَنان، وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم، اَدٕ لل وٲژٕس لامقام۔ یا یِتھَے پٲٹھۍ چھِ بیٛاکھ اَسہِ گۄنواتھ فرماوان جناب محمد کھار صٲب، سُہ فرماوان، وجوٗد سجوٗد سر یُس کٔری، چھُ سُہ حیات زانٛہہ نہ مٔری، عزرٲیٖلَس جواب کَرَس، کیٛازِ مَرَس، کیٛازِ مَرَس۔ تہٕ اَتھ سٲرسٕے چھِ وَنان حظ شہوٗد۔ بیٛاکھ لفظ چھُ اَسہِ، ووٚنوُ تۄہہِ سجوٗد۔ سجوٗدُک مطلب گوٚو، سجوٗد چھُ سجدُک جمع۔ سجوٗد چھِ علمی اصطلاحس منٛز، یہِ چھِ وَنان سجوٗدُک جمع گوٚو، بِلکُل، عٲجزی یا عبادت، اَتھ چھِ وَنان سجوٗد۔ یِم چھِ دراصل چھِ یِم سٲری چیٖز، یِم چھِ مُقام حظ۔ یِم چھِ مُقامَن ہٕنٛدۍ ناو۔ یِتھَے پٲٹھۍ چھُ یُس زَن یہِ سجوٗد چھُ، اَتھ چھِ وۄنۍ نیران زٕ قٕسٕم۔ سجوٗدَس چھِ زٕ قٕسٕم۔ اَکھ چھُ آسان اختیٲری تہٕ بیٛاکھ چھُ آسان تسخیٖری۔ اختیٲری مطلب گوٚو، یہِ چھُ اِنسانَس سۭتۍ وابستہٕ۔ اختیارَس منٛز چھُ اِنسانَس۔ بِلکُل۔ بیٛاکھ گوٚو تسخیٖری، یُس زَن حیوانات تہٕ حجابات تِم چھِ، حیوانات تہٕ حجادات تِم چھِ۔ تہٕ حجادات مطلب گوٚو بے جان چیٖز، تہٕ یہِ چھُ اَتھ سۭتۍ وابستہٕ۔ بہرحال چھُ یہِ واریاہ زیوٗٹھ موضوٗع، اگر ٹایم میوٗل تہٕ اِنشاء اللہ کَرو اَتھ وضاحت۔ تہٕ اِشارٕ کران حظ۔ مےٚ آو اَتنَس اَکھ خیال، پرٛژھ ہا بہٕ میٖر صٲبَس۔ اَہَن حظ۔ یہِ ؤنۍتو مےٚ تُہۍ میٖر صٲب، یہِ علم الیقین تہٕ عین الیقین، اَتھ کٔرۍتو وضاحت، یہِ کیٛاہ گوٚو؟ چوٗنٛکہِ سٮ۪ٹھاہ رُت سوال چھُ یہِ۔ علم الیقین تہٕ عین الیقین۔ علم الیقین چھِ وَنان علمَس پٮ۪ٹھ یقین آسُن، اَتھ چھِ وَنان علم الیقین۔ مِثالہِ پٲٹھۍ وَنہٕ بہٕ، علمَس پٮ۪ٹھ چھِ واریاہ کِتاب آمژٕ لیکھنہٕ حظ، مثلاً تھیوریٖز چھِ، نجوٗم چھِ، وغٲرٕ چھِ۔ یہِ کینٛژھا چھُ کِتاب لیکھنہٕ آمٕژ، اَتھ چھِ وَنان علم الیقین۔ تہٕ بقولِ صمد میٖر، تٔمۍ فرموو، دوٚپُن، 14 علمن تحتی کرکھ، توتہِ کتہِ واتکھ تور۔ جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔ تہٕ یہِ مٲنۍتو، یہِ گوٚو علم الیقین۔ بیٛاکھ پرٛژھوٕ تۄہہِ عین الیقین۔ عین الیقینُک مطلب گوٚو چشمہٕ دیٖد۔ یُس وٕچھِ اِنسان۔ یُس وٕچھِ چشمہٕ دیٖد، تحقیٖق، یعنی پرٛیکٹِکلی مُشاہدٕ۔ عین الیقین گوٚو ییٚلہِ کانٛہہ چیٖز وٕچھو پریکٹِکلی، بٲطنی أچھو سۭتۍ وٕچھُن یا بٲطنی أچھو سۭتۍ مُشاہدٕ کَرُن، اَتھ چھِ وَنان حظ عین الیقین۔ تہٕ بیٛاکھ پرٛژھوٗ تۄہہِ حق الیقین۔ حق الیقین گوٚو حقس پٮ۪ٹھ یقیٖن آسُن حظ۔ چوٗنٛکہِ یعنی خۄدایَس پٮ۪ٹھ یقیٖن آسُن۔ چوٗنٛکہِ یُس زَن یہِ چشمِ بٲطِن چھُ آسان، اَکھ سٲلِک ییٚمہِ ساتہٕ برونٛٹھ پَکان چھُ تہٕ تٔمِس چھُ خۄدایَس پٮ۪ٹھ آسنُک اَکھ ٹرٛسٹ، اَکھ یقیٖن اَکھ بَڑان تہٕ ییٚمہِ سۭتۍ اَکھ سٲلِک برونٛٹھ پَکان چھُ۔ اَتھ چھِ وَنان حظ حق الیقین۔ اَتی چھِ نیران پَتہٕ تیٚلہِ اگر حق الیقین پَتہٕ وٕچھو، تیٚلہِ چھِ حق الحق بیٚیہِ۔ بِلکُل، بِلکُل، آ، حق الحق۔ آ، حق الحق مطلب گوٚو کہِ حقس سۭتۍ گژھُن وٲصِل۔ حق الحق چھِ وَنان حقس سۭتۍ وٲصِل گژھُن۔ یُس یہِ مُقام چھُ آسان، یہِ چھُ آسان کُن فیکُن مُقام حظ۔ یہِ چھُ آسان، مٲنۍتو تُہۍ، ؤلِیَن ہُنٛد مُقام۔ اَتھ مُقامَس پٮ۪ٹھ ییٚلہِ اَکھ بنٛدٕ واتان چھُ تہٕ تٔمِس چھُ سَپدان، سُہ چھُ یہِ، سُہ وَنہِ، تی چھُ وَنان، مطلب، یہِ تی چھُ بَنان۔ مطلب گوٚو، قرآنِ مجیٖدَس منٛز چھُ فرماوان کہِ مومنہٕ سٕنٛز اَتھ ہسا چھُ میٲنۍ اَتھ۔ مومنہٕ سُنٛد وَنُن ہسا چھُ میون وَنُن۔ مومنہٕ سٕنٛز نظر ہسا چھُ میٲنۍ نظر۔ تہٕ یِتھَے کٔنۍ فرماوان وکولہِ وہاب کار صٲب، تِمو فرمو، علم الیقین گوٚو زبان تَے، عین الیقین گوٚو بہار۔ علم الیقین گوٚو زبان تَے، عین الیقین گوٚو بہار۔ حق الیقین سپن تَے، حق الحق چھُ دیٖدار۔ تہٕ اَتھ سۭتۍ سۭتۍ چھِ وَنان حظ، فاروق صٲب لَگیو کیٛاہ؟ تہٕ چوٗنٛکہِ یہِ چھُ زیوٗٹھ موضوٗع، تہٕ وٕنکٮ۪ن گوٚو فی الحال یہِ۔ فاروق صٲب۔ چوٗنٛکہِ یہِ چھُ اَتھ پٮ۪ٹھ کران علم الیقین، اَتھ پٮ۪ٹھ ٲسِو تُہۍ کَتھ کران۔ أتھۍ چھُ فرماوان ڈاکٹر محمد اقبال صٲب، ہاتھ ہے اللہ کا بندۂ مومن کا ہاتھ، غالب وقار کافرین کا کشا کا ساتھ۔ بِلکُل۔ ڈاکٹر صٲب، اِنسان چھُ ییٚلہِ سونٛچان چھُ صوٗفیتس پٮ۪ٹھ، چاہے سُہ صوٗفی بُزرگ آسہِ، صوٗفی شٲعر آسہِ، بِلکُل۔ بظٲہِر چھُنہٕ تِمو سکوٗلن منٛز آسان پوٚرمُت کِہیٖنۍ۔ تہٕ تِمو کَتہِ چھِ یہِ تعلیٖم آسان حٲصِل کٔرمٕژ تہٕ علمِ لدُنی یہِ کیٛاہ حظ گوٚو؟ علمِ لدُنی حظ۔ آ۔ چوٗنٛکہِ یہِ چھُ سٮ۪ٹھاہ سوٚن سوال حظ، علمِ لدُنی۔ علمِ لدُنی چھُ علمِ غٲب، اَتھ چھِ وَنان علمِ لدُنی حظ۔ علمِ غٲب گوٚو علمِ لدُنی۔ یُس براہ راست خۄداے سٕنٛدِ طرفہٕ آسہِ بنٛدس۔ یعنی چشمِ باطن یا وَنو معرفتی علم یا روحانی علم، اَتھ چھِ وَنان حظ علمِ لدُنی۔ بقولِ صمد میٖر صٲب فرماوان، 14 علمن طے تے کرکھ، توتہِ کتہِ واتکھ تور، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔ علمِ لدُنی چھُ سُہ علم یُس خۄداے سٕنٛدِ طرفہٕ چھُ آسان عطٲیی حظ۔ علمِ لدُنی یا علمِ لدُنی چھُ باطنی علم حظ۔ تہٕ خۄدایَس تہٕ بنٛدَس، یہِ چھُ اللہ تعالیٰ پننٮ۪ن خاص بنٛدَن حظ دِوان۔ اہن حظ۔ یہِ علم چھُ تِمنٕے یِوان حظ دِنہٕ یِمن نفس پاک آسہِ، یِہُنٛد دِل زِندٕ آسہِ، یِمن قلبِ ذِکر آسہِ، یِم حرام غذا نِش پاک تہٕ صاف آسن، یِہُنٛد قلب زِندٕ آسہِ۔ تہٕ علمِ لدُنی چھِ مرشد سٕنٛدِ صحبتہٕ سۭتۍ حظ حٲصِل گژھان۔ علمِ لدُنی چھِ مجاہدہ نفس سۭتۍ حٲصِل گژھان۔ باطنی أچھو سۭتۍ مُشاہدٕ کرنس چھِ وَنان حظ علمِ لدُنی۔ علمِ لدُنی چھُنہٕ کِتابَن منٛز حٲصِل گژھان حظ، کِتابو سۭتۍ چھُنہٕ یہِ حٲصِل گژھان حظ کینٛہہ۔ یہِ علم چھُ مرشد سٕنٛدِ نظرِ سۭتۍ حٲصِل گژھان، یُس صراط المستقیمس پٮ۪ٹھ پکہِ تہٕ تِمنٕے چھُ یہِ حٲصِل گژھان۔ عالمِ غٲبُک مُشاہدٕ کرنس چھِ وَنان حظ علمِ لدُنی۔ ییٚمہِ ساتن أکِس سٲلکس دِلٕکۍ دروازٕ عالمِ ملکوٗتس کُن یَلہٕ چھِ، کھُلان چھِ، تہٕ تَتھ چھِ وَنان حظ علمِ لدُنی۔ یہِ علم چھُ تِمنٕے یِوان دِنہٕ یِم اَتھ مُقامَس پٮ۪ٹھ واتان چھِ۔ تہٕ مِثالہِ پٲٹھۍ وَنہٕ بہٕ، یُس یَتھ شہرَس گوٚوُے نہٕ تہٕ سُہ تَمہِ شہرٕچ کیٛاہ خبر وَنہِ؟ تہٕ بقولِ اقبال وَنان، دَپان، "اپنے من میں ڈوب کر پا جا سراغِ زندگی۔ ہاں، اگر میرا نہیں بنتا تو اپنا تو۔" تہٕ یہِ گوٚو علمِ لدُنی۔ چوٗنٛکہِ بوٚڑ موضوٗع چھُ، اَتھ لَگہِ ٹایم تہٕ وٕنکیٚس گوٚو یہِ تہِ۔ اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، اپنا تو بن۔ چوٗنٛکہِ تیٚلہِ وَنو أسۍ، یُس یہِ علم لدُنی چھُ، یہِ چھُ روحانیتُک اکھ علم۔ بِلکُل۔ یُس خۄداے أکِس بنٛدس دِوان چھُ روحانیتُک طاقت، یُس پیغمبرن ٲس وحی سیٖنہٕ بہ سیٖنہٕ۔ یہِ چھُ سیٖنہٕ بہ سیٖنہٕ یِوان چھِ تہٕ آز یہِ چھُ یِمن الہام کہِ ذٔریعہٕ۔ بِلکُل، یہِ چھُ سیٖنہٕ بہ سیٖنہٕ علم۔ یہِ چھُ سیٖنہٕ بہ سیٖنہٕ علم۔ یہِ چھُنہٕ علم پرنہٕ سۭتۍ یِوان، یہِ چھُنہٕ علم پرنہٕ سۭتۍ چھُنہٕ یہِ حٲصِل گژھان۔ یِم چھِ تِمے نفر آسان، تِم چھِ تِتھی آسان، یِم خۄدا صٲبَس سۭتۍ رٔلمٕتۍ نفر آسان، بِلکُل۔ تِمنٕے چھِ یہِ علم آسان۔ خٲر، تنویر مقبول بہرحال، ڈاکٹر میٖر صٲبَن کٔر بَڑٕ جان پٲٹھۍ وٮ۪ژھنَے یِمَن کَتھَن۔ مےٚ باسان، بوزَن والٮ۪ن آسہِ یہِ پروگرام سٮ۪ٹھاہ پَسنٛد آمُت۔ میٖر صٲبُن کَرو أسۍ شُکریہ۔ ٲخرَس پٮ۪ٹھ وَنو أسۍ میٖر صٲبَس زِ پننہِ کلام منٛز بوزنٲیتو تُہۍ زٕ ترٛےٚ شعر۔ اِنشاء اللہ۔ کلام حظ چھُ لیوٗکھمُت اَسہِ، عرض چھُ کوٚرمُت حظ۔ ارشاد۔ منشی کِتاب وارٕ ژٕے پَر۔ منشی کِتاب وارٕ ژٕے پَر، کَنہٕ کیو گوشو گژھ محور۔ دِلسٕے منٛز چھی کُل دفتر، کَنہٕ کیو گوشو گژھ محور۔ بنکھے رِندے مر زِندے، بنکھے رِندے مر زِندے، سنکھے تیٚلہِ کر پیوندے۔ سۭتۍ ہن پننُے پیٖر رہبر، کَنہٕ کیو گوشو گژھ محور۔ شعر چھُ عرض حظ۔ أچھو بوزُن کَن وٕچھنَس، أچھو بوزُن کَن وٕچھنَس، لَچھ نوموٗجوٗد نِش پانَس، گَچھِ کُٹھۍ أنٛدرَے مٕژراو بَر، کَنہٕ کیو گوشو گژھ محور۔ وۄنۍ کیٛاہ خام کار نادانَس، وۄنۍ کیٛاہ خام کار نادانَس، مانہِ اَمہِ کُے پرٛژھ بازانَس۔ زانہِ سُہ یُس اَنہِ تورٕچ خبر، کَنہٕ کیو گوشو گژھ محور۔ کُل شیءٍ قدیر منٛز فرقانس، من کان ہذا دیانس تھاو۔ کُل شیءٍ قدیر منٛز فرقانس، من کان ہذا دیانس تھاو۔ یی چھی اندر تی چھی نٮ۪بر، کَنہٕ کیو گوشو گژھ محور۔ سرٛان کرناوُن نِش دوٚبۍ وانس، سرٛان کرناوُن نِش دوٚبۍ وانس، ٲیِن خانس ژٔلی کھے۔ تھانس مول چھی در بازر، کَنہٕ کیو گوشو گژھ محور۔ مطلب چھُ شعرُک، غلامِ محمد مےٚ چھُم اقرار۔ غلامِ محمد مےٚ چھُم اقرار، پیٖرن وونم سیٖرِ اسرار۔ غمخوار بخشُم آ سرور، کَنہٕ کیو گوشو گژھ محور۔ منشی کِتاب وارٕ ژٕے پَر، کَنہٕ کیو گوشو گژھ محور۔ سٮ۪ٹھاہ رُت کلام میٖر صٲبُن۔ بوزن والٮ۪ن اوس مےٚ ووٚنمُت پروگرام کِس آغازس منٛز زِ ٲخرس پٮ۪ٹھ آسہِ سوال۔ مگر مےٚ اوس اکھ سوال، مگر یہِ چھُ ڈاکٹر میٖر صٲبس سۭتۍ یہِ مُلاقات کرنہٕ پتہٕ بچاو میون سوال۔ سوال روٗد نہٕ سُہ کینٛہہ یُس مےٚ اوس، وۄنۍ آو بدل مےٚ ذہنس منٛز۔ وۄنۍ چھُ بوزن والٮ۪ن یہِ سوال، تۄہہِ پیٚیہِ اَتھ جواب دیُن۔ سوال چھُ، Face is index of mind. ییٚلہِ یہِ پروگرام وٕچھنہٕ پتہٕ سوٗنٛچِو تُہۍ تہٕ تُہُنٛد کیٛاہ راے چھِ اَتھ منٛز؟ Face is index of mind. تعجب کِس بُنیادس پٮ۪ٹھ دیٖزیو جواب۔ أسۍ روزو اِنتظارس۔ تۄہہِ سۭتۍ کرو بیٚیہِ تہِ مُلاقات، اگر آسہِ زندگٲنی بیٚیہِ أسۍ کرو مُلاقات۔ گِلہٕ شِکوٕ تہٕ شکایات بیٚیہِ أسۍ کرو مُلاقات۔ دِیِو توٚتام اِجازت، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔